اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ پیارے بَچو، بیٚیہِ چھُس بہٕ تۄہہِ اَکہِ پھیرِ پنٛنِس یَتھ ویٖڈیو لیکچَرَس منٛز خٲر مُقدم کَران. آز چھِ اَسہِ پٲنٛژمہِ جمٲژ ہُنٛد اُردووُک سبق نمبر 10، یُس اَسہِ پٔتمِس ویٖڈیو لیکچَرَس منٛز اَرہَن پَریو. آز چھِ اَسہِ اَمیُک دوٚیِم حِصہٕ پَرُن. اَمیُک عنوان اوس ہوا. پٔتمِس ویٖڈیو لیکچَرَس منٛز پوٚر اَسہِ اَرہَن، آز کَرو أسۍ اَمہِ برونٛہہ کُن کوٗشِش. سانس بَچو، تُہۍ تھٲیِو کِتابہِ کُن نظر، بہٕ پَرٕ تٔتھٕے تاکہِ تۄہہِ وٕچھِو بہٕ کیٛاہ پَرٕ، تہٕ کِتھَے پٲٹھۍ کِتھ پٲٹھۍ چھُ پَرُن، تاکہِ تۄہہِ گژھِ پَگاہ آسٲنی. ٹھیٖک چھُنا گوٚبرو؟ کِتابہِ کُن تھٲیِو تُہۍ سٲری نظر. پیج نمبر چھِ اَسہِ 64. اَمیُک لاسٹ پیرا چھُ اَسہِ پَرُن. سانس لینے کے لیے ہوا کا ہوا صاف ہونا ضروٗری، نہایت ضروٗری ہے. آلوٗدہ ہوا صحت کے لیے مُضِر ہے. ہوا کو آلوٗدگی سے بچانے کے کئی طریقے ہمیں جانتے ہیں کہ پیڑ پودے ہوا کو صاف رکھنے میں مدد دیتے ہیں، اس لیے پیڑ پودوں کی حفاظت کرنا اور نئے درخت لگانا بہت ضروری ہے. اس طرح مختلف قسم کی گاڑیوں، بسوں، موٹروں وغیرہ سے جو دھواں نکلتا ہے، اس سے بھی ہوا آلودہ ہو جاتی ہے. ہمیں چاہیے کہ ایسی گاڑیوں کی جانچ پڑتال کراتے رہیں جو زیادہ دھواں خارج کرتی ہیں. چونکہ ہواس متعلق چھِ أسۍ پَران، تہٕ یُس اَسہِ شاہ خالا یا والا چھِ، شاہ نِنہٕ خٲطرٕ گژھِ ضروٗری اَسہِ گژھِ آسُن پیور آکسیٖجَن، صاف ہوا. تہٕ اگر اَسہِ صاف ہوا آسہِ نہٕ کیٚنٛہہ، تیٚلہِ ہٮ۪کَن اَسہِ سٲنِس صحتَس پٮ۪ٹھ مُضِر اثرات پٮ۪تھ. وۄنۍ ضروٗری چھِ ییٚمہِ ساتہٕ أسۍ شاہ نِمو، شاہ کھالو یا شاہ والو، سون ہوا صاف آسُن چھُ، اَمیُک ہواہُک صاف آسُن چھُ واریاہ ضروٗری. یُس یہِ گنٛدٕ ہوا چھُ آسان، ییٚمہِ سۭتۍ کیٛاہ چھِ، اَمہِ سۭتۍ چھِ صحتَس سٲنِس پٮ۪ٹھ واریاہ مُضِر اثرات، واریاہ غلط اثرات گوٚبرو پٮ۪وان. تہٕ واریاہ طٔریٖقہٕ چھِ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو ہوہٕچ آلوٗدگی، ہوہُک یُس یہِ ہوا خراب چھُ کوٚرمُت اَسہِ پنٛنیو اَتھو، یعنی سانہِ کِنۍ کیٚنٛہہ اٮ۪کٹِوِٹیٖز کَرِ اَسہِ تِم کیٚنٛہہ کامہِ آسہِ کَمہِ سۭتۍ اَسہِ ہوا ژھُن سورُے خراب کٔرِتھ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو، کیٚنٛہہ طٔریٖقہٕ چھِ أسۍ ہٮ۪کو اَمہِ نِش بٔچِتھ کیٚنٛہہ. اَتھ منٛز چھِ ساروی کھۄتہٕ بوٚڑ اَکھ طٔریٖقہٕ اَکھ کہِ اَسہِ چھِ کُلۍ لاگٕنۍ واریاہ زیادٕ کُلۍ. ییٖتیٛاہ أسۍ کُلۍ لاگو، اَمہِ سۭتۍ چھِ اَسہِ کہِ کُلۍ چھِ ہوا صاف کَران اور اَسہِ چھِ مِلان صاف آکسیٖجَن. اَمہِ سۭتۍ چھِ کُلۍ لاگنہٕ سۭتۍ چھِ سٲنۍ اَتھ ہوا صاف روزان اور اَسہِ یُس آکسیٖجَن ضوٚرَتھ چھُ، سُہ مِلہِ اَسہِ صاف. اِسلیے پیٹ پوزو کہِ حِفاظت اور نَیہِ کَرنا اور نَیہِ درخت لگانا ہمارے ضروٗری. اور پرٛٮ۪تھ کانٛہہ چیٖز ذِمہٕ دٲری، أکۍ سٕنٛدۍ سۭتۍ چَلہِ نہٕ گوٚبرو کیٚنٛہہ. یہِ وَنہِ بہٕ لاگہٕ کُل، بیٛاکھ لاگہِ نہٕ کیٚنٛہہ، بیٛاکھ ژَٹہِ نہ، بِلکُل پرٛٮ۪تھ کٲنٛسہِ چھِ ماحول صاف کَرنہٕ خٲطرٕ چھِ ییٖژاہ مےٚ ذِمہٕ دٲری چھِ، تیٖژاہ تۄہہِ ذِمہٕ دٲری، یوٗتاہ تۄہہِ ذِمہٕ دٲری، تۄہہِ چھِ گَرِکٮ۪ن ذِمہٕ دٲری. گوٚو اَمیُک مطلب گوٚو پرٛٮ۪تھ کٲنٛسہِ چھُ اَتھ منٛز پَنُن رول پٕلے، اَتھ منٛز چھُ پَنُن مَدَد کَرُن اَتھ ماحول صاف تھاونَس منٛز. اور کُلۍ لگاوٕنۍ تہِ چھِ پرٛٮ۪تھ کٲنٛسہِ ہِنٛز اَکھ ذِمہٕ دٲری اَکھ. اگر أسۍ اَصٕل شہری آسو، اگر أسۍ اَصٕل اِنسان سٕنٛز اَکھ مِثال قٲیِم چھِ کَرٕنۍ، تیٚلہِ چھِ اَسہِ پرٛٮ۪تھ کٲنٛسہِ اَکھ کُلۍ لگاوٕنۍ، بیٚیہِ پَنُن ماحول صاف تھاوُن. اِس طرح مُختلِف قٕسم کی گاڑیو، بَسو، موٹرو وغیرہ سۭتۍ جو دُعا نِکلتا ہے، اس سے بھی ہوا آلوٗدہ ہو جاتی ہے. بیٚیہِ کیٛاہ چھِ گژھان کٲم، یِم پرٛانہِ گاڑِ چھِ، یِمَن واریاہ ٹایم چھُ گوٚمُت، یِمَن چھِ اِنجَن چھِ آسان خراب گوٚمُت، اور ییٚمہِ ساتہٕ یِم گاڑِ چَلان چھِ، یِمَن چھُ واریاہ، یِم چھِ واریاہ دُہ ہواہَس منٛز ترٛاوان، اور سُہ دُہ چھُ ہواہَس سۭتۍ چَلان، سُہ چھِ أسۍ پَتہٕ چٮ۪وان، تَمہِ سۭتۍ تہِ ہیٚکہِ پرٛابلِم گٔژھِتھ. گوٚو أسۍ چھِ یِتھٮ۪ن چیٖزَن پٮ۪ٹھ تہِ چھِ اَسہِ کَنٹرول کَرُن، یِم گاڑِ واریاہ پرٛانہِ آسان گٔمژٕ. اَمے چاہے کہِ اَسہِ گاڑیو کہِ جانچ پَڑتال کہِ جایہِ أسۍ گاڑٮ۪ن ہٕنٛز چھِ کَرناوُن وۄنۍ، یُس اَسہِ اَمیُک اَکھ اَمہِ خٲطرٕ چھُ اَکھ محکمہٕ اَکھ، یُس یِمَن چیٖزَن وٕچھان چھِ ٹرٛیفِک ڈِپاٹمٮ۪نٛٹ، تِم وٕچھَن اگر اَسہِ گاڑِ پرٛانہِ چھِ گٔمٕژ، تیٚلہِ ہٮ۪کوکھ نہٕ یِم اِستعمال أسۍ کٔرِتھ کیٚنٛہہ. کارخانو مےٚ بھی ایسے اِنجَن کا اِستعمال کَرنا کیٛاہ جاتا ہے، جِن سے کَم سے کَم دُعا نِکلتا ہے. کارخانَن منٛز تہِ چھِ اَسہِ کَرُن تِتھٮ۪ن چیٖزَن ہُنٛد اِستعمال، تِتھ زالنُک اِستعمال، کانٛہہ تیُتھ چیٖز زالُن یَتھ نِش واریاہ دُہ آسہِ کَم، اَپنہِ اِرد گِرد کہِ ماحول کا صاف سُتھرٕ رَکھنہِ چاہیے. بیٚیہِ چھِ اَسہِ پانَس أنٛدٕ پوٚک تھاوُن ضروٗری گوٚبرو. أنٛدٕ پوٚک یوٗتاہ صاف آسہِ، تیوٗتاہ آسہِ سون ماحول صاف، تیوٗتاہ روزِ سون گَرٕ صاف. أنٛدٕ پوٚک یوٗتاہ خراب آسہِ، تَمہِ ساتہٕ پیٚیہِ سٲنِس ماحولَس پٮ۪ٹھ تہِ اَثر، سٲنِس گَرَس پٮ۪ٹھ تہِ. اِس طرح چھِ ہوا کو بٔڑی حد تک آلوٗدہ بچاونہٕ سۭتۍ بچا سکتی. اَمہِ سۭتۍ کیٛاہ کَرو أسۍ کٲم، اگر أسۍ یِم چیٖز کَرو، اَمہِ سۭتۍ ہیٚکہِ ہوا، یہِ ہوہٕچ آلوٗدگی یُس چھِ، ہوا خراب گوٚمُت چھُ، یُس ہواہَس منٛز یِم مٔکریر گوٚمُت چھُ، یہِ ہٮ۪کو أسۍ تیٚلہِ بچٲوِتھ ییٚلہِ أسۍ ییٚلہِ یِم چیٖز أسۍ کَرو. بے شک ہوا اِنسانی زندگی کہِ بقا کے لیے ہی ضروٗری ہے جِتنا پانی، یوٗتاہ سانہِ خٲطرٕ آب چھُ ضروٗری، اَمہِ کھۄتہٕ زیادٕ ضروٗری چھُ سانہِ خٲطرٕ ہوا. اور سُہ ہوا کیٛاہ گژھِ آسُن، سُہ گژھِ پیور آکسیٖجَن آسُن، سُہ گژھِ نہٕ آسُن گنٛدٕ گوٚمُت ہوا کینٛہہ. سُہ گژھِ نہٕ آسُن یَتھ سۭتۍ دُہ آسہِ رَلیومُت، یَتھ سۭتۍ گَرٕد آسہِ رَلیومُت، یَتھ سۭتۍ مٔکریر آسہِ رَلیومُت. اور اَمہِ سۭتۍ کیٛاہ چھُ گژھان، اَمہِ سۭتۍ چھُ سٲنِس صحتَس پٮ۪ٹھ برابر اَثر
بڑا اور بُرٕ اثر چھِ پٮ۪وان سٲنِس صحتَس پٮ۪ٹھ اور سون صحت چھِ سٲنِس صحتہِ سۭتۍ نۄقصان. اِسلیے گوٚبرو کوٗشِش چھِ کَرٕنۍ پَنُن اوٚنٛد پوٚک تھاوو صاف اَنَس پنٛنہِ ذٔریعہِ یوٗتاہ اَسہِ کوٗشِش کَرو پَنُن ماحول تھاوو صاف, یَپٲرۍ أسۍ پَکان یہِ تھاوو صاف, یا یہِ کُلۍ کَرو کُلۍ لاگنٕچ کوٗشِش کَرو ایجاد, یا کَرو أسۍ کٲم گاڑِ یِم پرٛانہِ چھِ یِم کَرو کٲم گاڑِ پرٛانہِ اِستعمال کَرو. یِتھیو چیٖزو سۭتۍ ییٚلہِ اَسہِ یِم کٲم اٮ۪کٹِوِٹی پرٛٮ۪تھ کانٛہہ کَرِ پَنُن رول پٕلے, یہِ وَننہٕ کہِ ہے ہوسا چھِ غلط, نہ بٔلکہِ بہٕ چھُس مےٚ چھِ پَنٕنۍ سِٹٮ۪پ تُلٕنۍ کوٗشِش, مےٚ چھِ کَرٕنۍ کوٗشِش, میٛانہِ سۭتۍ گوٚژھ نہٕ نۄقصان. ییٚلہِ سٲری کَرَن کوٗشِش ماحول سون روزِ صاف, ٹھیٖک چھِنا؟ ییٚلہِ ماحول صاف روزِ سٲنۍ زندگی ہُنٛد صحت روزِ ٹھیٖک, ییٚلہِ سون زندگی روزِ صحت روٗد ٹھیٖک تیٚلہِ ہٮ۪کو أسۍ اَصٕل شہری. ٹھیٖک چھا گوٚبرو؟ اَسلامُ علیکُم.